رفیق دسنی برتر دایره دسنی برتر دایره اهن چه می را دپیامی وڈرائی خیزی پت چه کیا جو سوشنی رہتا ہے می کڑمی دوخسائی کڑنیم کان دوخسائی آسم چه مطالق مانت اتا ای خاصن آست پان ناش کاتی کرا ناش کیهن زن آئیش سو دور می آدس مز بیہمانیم کات پلائی چه کیا چکی پان کڑن زور اوٹیٹ والے ژے ایس کھسن وڈرے امس نہ ایس دمن امس پھاگلے زنائن کھسن تے ایس چھ مے خوش کرم پتہ دوہس دپیا انسان کامی ٹیوک چھ کرن کامی ٹیوک چھ نی کرن بل کرن خوش تے مے کر سب کام خوش تے بھائی گوس ما کھاتم بھائی چھس ما دپم بچنا ما پانی مرت تلے پانی آس یون تمال آسان اب پانی یون تو یہ چھ مے دمن یا چھ مے دپن یہ چھ واریہ کامی کرن امے موجوبن چھس بہ گرے بہن بس دپان بل فائدہ اگرے وہ کی منہس یور تو یہ لڑائی یہ تل ست بام گرس مز نمول چی پانس چی پتہ امس چھ بنان یور کہین تہ ون اگرے بہ امس یہ تور وی آو تل یت گرس مز بم امے موجوبن چھس بہ ژھوپ کرتھی بہن ولو کینا پرواے ژا ون چس دپس پگہ پہ آسم بہ رفتے کھاڑم پانس ست اگرے مونی تیل گو ٹھیک اگر نئی تو تیل تو گو ٹھیک وی کیا کرو تلا وان مول وی کیا کر بہ تہ ولے ما ہا ژ ٹینشن ژ ترا یہ سور گنیس پہ ترا ژ یہ سور ما ہا ژ ٹینشن ولے بھائی کر امس سے پانے کات امس بڑ ماز بہ زنائن ست بہ دپس اگرے پگہ پہ وڈر کھچک تہ کیا زان چہ تہ یہ چھ پت مے ٹینشن تلان راتس تہ اتنی آسان دپان مے یہ داغ یہ چھم داغ خبر چھ داغ کہین تی آسان لڑائی کرنس غرض امے موجوبن تلان مے ٹینشن امے موجوبن ون مے ژی دن اتنا یہ پگہ پہ سوزن یور تو مولا تل اد کی ٹھیک ہو ولو بہ یو آس کھسان ولو بابو چھ یہ موج تہ کیا ون اپار تلو نیر گ ژی ام سنس دپس وچھو کیا ونی بابوس کیا ونی چی تو گنیا ڈو چی چیو چھ گوت دربہ در تو آئے امہ یمن پیٹین رۄپیس دہ وُہ ساسو لوگت چے یمن ڈو چوون اہن گوی کیا چھ نو تھو پتھ پتہ بچوت نو پلین تے لاگکھ وہ ساروی والن ون چھکھ نہ ژ کرن سوس ترائی آئی نہ یمن پیٹین رۄپیس دہ وُہ ساس نہ لاگت چھ ڈو چی اہن کیاو روب چہ وتھ اوڑو کھوت آم تہ گام ژونٹھ والنہ تو وتھ ون ہو چھکھ تہ پتھرے بہت لکو ووٹ ہارود اس نو چھ ون پلینی والن کول پانچ شیٹ والن تو زن تور کی لام والن تو وت نیرو مکلو وہ ٹینشن تہ رہت اتے ونان ڈیو ڈو نا کیا رو چیت نا عوامس مزہ کت ترائکھ نا سا تلنائک تھل شوٹس مائ پتہ چان آ یم کار چی پتہ آسی تتھ مز نا زنگ ٹھنن اہن یمے روپیہ دہ امے موجوب زینان نئی نت کمہ موجوب ٹڑ بہ پان امے کھین نفژ دادے چھس کران یہ نئی نت کت کرا کیا رو چی ولے والو نا تٹے چھ کم پانچ شیٹ تمہ خداس حوال ساری پیمت وس ونے چھ پروایا چھ کم کئی پروایا چھ ونے تلہ بنائے اصل پہ تو مکلو دن دگ تو تل گنیا یمو سلشک نو کنمت نو شیت ساڑ نو شیت باکس مز پلین ٹونٹ تو چھ ون دن گوچن وار کارا کلی چھت نا تھمت اگر پھوک یی اگر زور یی نا واو تس ست پی یہ کارا کلی ول پتہ چھ تال نیران نا یوت کال پتہ مون نو چھ منچاوت تمہ دہ کورک مے کھرس ست خاندر مے ما اس پتہ ژ چھ تھون یہ کارا کلی چہ چھ کھر اگر مے پتہ آس تو بہ کتو کرا چہ ست خاندر تو مو لاگو اتین دند کر وتھ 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 جلدی ایسو کھسو باغس پہ وتھ تی رہت مے ہے چان سار سوجس پتہ اصلی نا چھ نیران امہ موجوب اس والن ٹونٹ مے ہے پتہ چہ چھ یہ نوش آسان کڑن یم گھر مزے یہ چھ آسان وڈر کھاڑن بچار مے ہے پتہ آو اے چھ دپان ول تو ول تم ٹونٹ والو ہو کرو یہ کرو ثہ ہن تتہ آسان کہین کر مے ہے پتہ سار تہ یہ گنر رہت یہ گنر تو گنیو گنیو آز نوتھم بتھسی پہ سورے ونت کیا گوس کیا گوس نا مے ونیو پنہ موسم بتھ سورے مے ونیو اصل پہ اسو والو تم کل پانچ آزو ووت بتھسی پہ ساجس کران ساجس کران نا مے کس ساجس کر گنیو گنیو اسی نا چھ ون ہنگ تو منگے گنی شتر پالک کھی کھی چھ نا یم رگ ترشم اوے چھ یہ ون مے ہو پتہ چاو چھ میان کھت زیادہ تم سی ما امس نوشی ہز کیا گوس کیا گوس ہائی افسوس ہائی افسوس نائ مے تے ونیو سیود
وچ مگر بہ نیر وڈر تیتھے یے گھکھ تمس نوش نش وت وت وڈر وڈر گھن گئی نا امیک مطلب چی آن بیچن ٹھے کھینچ آن کر تی تل وی ون مان وا چون وہ تہ کھسو بہ و پگہ پہ ولے ون پڑک بانگ تہ ہائی ون کھسو پگہ پہ اصل پہ مہ ہٹ ٹینشن مبارک مبارک آز وچ مے پنو چشمو وچھ مے آز پن نوش کچنس من کام کر مبارک مبارک اگر مے تام آسہ گنس تل ہا کلکنڈر تھوت سی ترا ہا تہر ست مگر کیا کر مبارکچ کت مبارکچ کت توت چھ کر مے دپ آسک ما بٹ بیٹھ مت ٹیویس بتھ کن اگر ٹیویس ٹیویس بتھ کن بیچھا تو ختم کھیل یا گچھا چون جان نت گچھا مین جان ممی بہ یہ چھس ہر سات کام آسان کران وان کس چھ آسان کام کران تی کیا چھ مے ونان تت پٹ زن چھس نہ بہ کامے کران اختی اس مے توے نش یون بہ اسس دپن مے چھ مالنیو کرمت فون تم ون یور یہ اس چھ واسن دانی لون تہ یتن رن اس بات میڑا وات میڑا اختی اسس بہ دپن بہ یم ہا چے نش خدا اس شکر چھ آیک مے نش وچ وچ مے آس پتہ ہے ژے وٹھ خبر کیا بہانہ کڑکھ ژٕ مگر وڈر کھسک نہ ژٕ کیٚنٛہہ ہتے مے چٲنۍ پتہ ہے چھ ژٕ کژ ژٕ کہن چھ تہٕ ژٕ کم زاد چھ چھ تۄہہِ تۄہہِ چھو ملہے ملہے گٔے خطرناک کیاہ گوٚژھ یمو گگر کنو بوٗزِتھ نہ خبر کتہِ نے ژٕ چھکھ آسان سانے کتھ بوزان پھس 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 چھکھ ژٕ آسان سونُے بوزان مےٚ چھنہ پتہ نتہٕ کیاہ کٲما کارا چھُ ژےٚ آسان ژےٚ چھُے صرف یُتُے کٲم آسان یِم کیاہ ونن تہٕ بہٕ کرٕ بناو بہانہٕ تۄہہِ أسۍ نہ کھسہوے تیُت کال ژوٗنٛٹھۍ والنہِ یوٗت کال نہٕ ژٕ یِکھ بہٕ نہ آے نیرا ییٚمہِ گرٕ منٛز نٮ۪بر کینٛہہ یوٗت کال نہٕ ژٕ یِکھ ژوٗنٛٹھۍ والنہِ تہِ کتھے تھٲیزِ میٲنۍ یاد ممی بہٕ کَتہِ چھَس آسان تُہٕنٛزٕ کَتھٕ بوزان خۄداے کٔرنَم تَمہِ نِش رحم مےٚ وَنیے آوٕے سیوٚدُے مےٚ وَنیے آوٕے مےٚ ہے کوٚر مالنہِ فون دَپیوُکھ یوٗرۍ أکِس دۄن دۄہَن تہٕ أسۍ چھِ گژھُن دانہِ لوننہِ تہٕ ییٚتٮ۪ن رَن بَتہٕ وَتہٕ اَمے موٗجوٗبَے وَنیے اَمی بیٚیہِ نَے کُنہِ موٗجوٗب آ تۄہے دوٚپ بہٕ یَوٕ مولَن ہے دوٚپ دوٚپُن پانٛژھ شیٚیہِ دُہۍ والاو اَسہِ ژوٗنٛٹھۍ تِمَن چھُنہٕ وٕنۍ رنٛگ وۄنۍ کِہیٖنۍ آمُت وۄنۍ کَپٲرۍ آوُ تۄہہِ مَزَے چاڑ یِم ژوٗنٛٹھۍ والنَس کیاہ گوٚژھ اَہنہِ یہِ مولہٕ چھُے ژےٚ وَنان مےٚ نہ حظ چھُ یِوان سَمجھٕے أمِس مولَس چٲنِس کیاہ چھُ گوٚمُت أمِس کیاہ چھِ چٲنۍ لاے ہِش گٔمٕژ کیاہ گوٚژھ أمِس چھُنہٕ ژےٚ وَرٲے آز بوزنہ یِوان کیٚنٛہہ کیاہ گوٚژھ توب تقصیٖر تۄہہِ ییٚتہِ حظ چھُ وۄنۍ راتہِ ہُنٛد راج چلان گٔنِو راجے مۄکلیو یُت کال بہٕ چھَس یِنہٕ تیُت کالے چلہِ یَتھ گَرَس منٛز میون راج ژےٚ مَے چھے پَتہ میٲنۍ کَتھ بوز وَنجہِ کیو کَنو صُبحن آے نیرزِ سَکلے مےٚ ییٚتہِ باغس پٮ۪ٹھ مالیُن پالیُن نہ گوٚو تھاوُن کَلَس پٮ۪ٹھ تُلِتھ تور نَے گوٚو تام گژھُن کیٚنٛہہ پَتہٕ آے وٕچھو برونٛٹھ کُنَتھ ییٚلہِ خۄداے بَچاے توٚتَس تامَتھ ییٚتہِ آے نیرزِ پَگاہ باغَس پٮ۪ٹھ یِتھ کٔنۍ بہٕ وٕچھَکھ مالیُن پالیُن گژھان تہٕ بہٕ آے تھاوَن نَرِ زنٛگہٕ پھٕٹرٲیِتھ